اسلامُ علیکُم أسۍ بناوو آز گرِ خوٗبصوٗرت تہٕ مزٕدار نان أسۍ بناوو ژورن قٕسمن ہِنٛدۍ نان تہٕ یِم آسن تِژھے یتھ أسۍ بڑٮ۪ن بڑٮ۪ن ریسٹورنٹن منٛز چھِ کھٮ۪وان تہٕ وۄمید چھِ زِ تۄہہِ یِوٕ یہِ پسنٛد پٔکِو کرو شروٗع میون یہِ بوٚڑ ہیوٗ بانہٕ تہٕ اتھ منٛز تراو بہٕ یہِ مٲدٕ کوٕلۍ اکھ یہِ چھُ الہٕ پلہٕ 2 گرام بیٚیہِ تراوہوس نوٗنہٕ چمچہٕ اوٚڑ بیٚیہِ تراوہوس یِم زامہٕ دۄد چمچہٕ 3 بیٚیہِ تراوہوس یہِ رِفاین تیٖل اکھ چمچہٕ تہٕ امہِ پتہٕ رلاوَن بہٕ یہِ صحیح پٲٹھۍ یتھ تراوٕ بہٕ آبہٕ قطرٕ ٹھٲرِتھ ٹھٲرتھٕے تہٕ رلاوہن اسہِ چھُ یہِ مانڈُن یِتھ کٔنۍ ژۄچن باپتھ چھُ اوٹ مانڈان تِتھٕے کٔنۍ مانڈو أسۍ یہِ تہِ تہٕ مٲنڈِتھ اصل پٲٹھۍ تھاوو أسۍ یہِ ییٚتھۍ بانس منٛز پٮ۪ٹھٕ متھوس تِلہٕ قطرٕ اوٚڑ تھاوو أسۍ یتھ پٮ۪ٹھٕ دٔج تہٕ پرارو أسۍ 1 ٹُو 1.5 گنٹہٕ تہٕ امہِ پتہٕ لاگو أسۍ یہِ بیٚیہِ مانڈُن تہٕ مٲنڈِتھ کٔرِتھ بناو بہٕ یتھ رول ہیوٗ تہٕ کرٕ بہٕ ییٚمہِ شراکہِ سۭتۍ اتھ 4 حصہٕ کیٛازِ أسۍ بناوو اتھ 4 نان تہٕ امہِ پتہٕ تُلہٕ بہٕ یہِ اکھ حصہٕ تہٕ بناوو أسۍ اتھ پیڈٕ تہٕ پیڈٕ بنٲیِتھ لاگو أسۍ وۄنۍ نان بناوٕنۍ میون یہِ چکلا تہٕ ییٚمہِ بیلنہٕ سۭتۍ لاگہٕ بہٕ اتھ ژوٚٹ بناوٕنۍ أسۍ ہٮ۪کو یتھ ییٚتٮ۪ن کانٛہہ تہِ شیپ دِتھ چاہے سۄ اوٚوَل شیپ آسیا چاہے سۄ ریٚکٹینگیوٗلر شیپ آسیا یا کانٛہہ تہِ شیپ یتھ کٔرۍ مےٚ شراپٕچ سۭتۍ زدٕ ہی تہٕ پٮ۪ٹھٕ تراوو أسۍ یتھ یہِ دانہِ ول یہِ مڑو أسۍ یتھ یِمو اوٚنٛگجو سۭتۍ تہٕ امہِ پتہٕ پھِرو أسۍ یہِ بیٚیہِ سایڈٕ تہٕ متھوس تُرُن آب یہِ آب مٔتھِتھ انہٕ بہٕ وۄنۍ یہِ شیٚشتٕرو تٲو تہٕ أتھۍ پٮ۪ٹھ پھِرو أسۍ ییٚمہِ سایڈٕ اسہِ آب یتھ لوگ امی سایڈٕ تراوو أسۍ یہِ أتھۍ پٮ۪ٹھ پٮ۪ٹھٕ دِمو أسۍ یتھ ژیلہٕ ژیلہٕ یُتھ یہِ أتھۍ تایہِ لٲرِتھ گژھِ تہٕ تَلہٕ یہِ اصل پٲٹھۍ یِتھ تھاوو أسۍ یتھ گیسس پٮ۪ٹھ وۄنۍ سٹینڈ أسۍ کرو گیس فُل تہٕ پھِرو أسۍ یہِ دُبہٕ تہٕ دُبہٕ پھِرِتھ بٕزو أسۍ یہِ نان وٕچھِو حظ یہِ یی وۄنۍ پانے بٕزنہٕ تہٕ پھِرو أسۍ یہِ بیٚیہِ سایڈٕ تہٕ تُلو ییٚمہِ شراپٕچ سۭتۍ یہِ تَلہٕ تھوٚد وٕچھِو حظ کِژھ زبردست نان بنے اسہِ تَلہٕ تہِ آیہِ یہِ اصل پٲٹھۍ تہٕ وۄنۍ چھِ مےٚ یہِ تھٔنۍ تہٕ یہِ تھٔنۍ کُمبلاوَن بہٕ گۄڈنٮ۪تھ تہٕ ییٚمہِ بٕرشہٕ سۭتۍ مَتھٕ بہٕ یَتھ نانہِ یہِ پٮ۪ٹھ گرما گرم وٕچھِو حظ اَتھ گژھِ وۄنۍ رنٛگ تہِ چینٛج تہٕ تھاوَن بہٕ یَتھ ٹوٗکرِ منٛز یہِ تہٕ لاگو أسۍ وۄنۍ بناوٕنۍ دٔیِم نان تہٕ یَتھ ترٛاو بہٕ پٮ۪ٹھٕ یہِ کلونجی یۄس گۄڈنِچ نان بَنٲو اَسہِ تَتھ موٚڑ مےٚ دانہِ وَل تہٕ یَتھ مَڑٕ بہٕ یہِ کلونجی تہٕ یِتھَے کٔنۍ پھِرہون بیٚیہِ سایڈٕ یَتھ تہِ مَتھو أسۍ یہِ آب تُرُن تہٕ اَمہِ پتہٕ ترٛاوو أسۍ یہِ دُبہٕ ییٚتہِ تایہِ پٮ۪ٹھٕے تہٕ پٮ۪ٹھٕ دِمہوس دباو تہٕ پھِرہون أسۍ یہِ تہِ بۄن کُن تہٕ اَنہون یہِ تہِ وٕچھِو حظ یہِ گٔے اَسہِ دٔیِم نان وۄنۍ تیار تہٕ یَتھ تہِ مَتھو أسۍ پٮ۪ٹھٕ یِتھَے کٔنۍ بٕرشہٕ سۭتۍ یہِ تھٔنۍ اَمہِ پتہٕ بناوو أسۍ ترٛیٚیِم نان وۄنۍ تہٕ یَتھ ترٛیٚیِمہِ نانہِ ترٛاوو أسۍ یہِ خشخاش خشخاش ترٛٲیِتھ دِمو أسۍ اَتھ پٮ۪ٹھٕ دباو تہٕ پھِرہون یہِ تہِ اَتھ تہِ مَتھو یہِ تھٔنۍ تھاوہون یہِ تہِ ٹوٗکرِ منٛز تہٕ یُس یہِ ژوٗرِم نان چھِ اَتھ ترٛاو بہٕ یہِ بٲدیان مِکٕس اَتھ منٛز چھُ سُہ میٖٹھٕ بٲدیان آسان یُس أسۍ بَتہٕ پٮ۪ٹھ چھِ کھٮ۪وان تہٕ یہِ تہِ موٚتھ مےٚ اَتھ تہٕ یہِ نان تہِ کَرہون أسۍ یِتھَے کٔنۍ تیار تہٕ تھاوہون یہِ ٹوٗکرِ منٛز وٕچھ ژورَن قٕسمَن ہٕنٛدۍ الگ الگ نان بَنے اَسہِ تہٕ کھٮ۪مو أسۍ یِم کانتی سۭتۍ یا اگر اَسہِ سبزی تہِ آسہِ تَتھ سۭتۍ تہِ ہٮ۪کو یِم کھٮ۪تھ تہٕ وۄمید چھِ زِ تۄہہِ آسنو یِم أزۍچہِ نان پَسنٛد آمژٕ تہٕ اِنشاء اللہ سَمکھو بیٚیہِ جلدی تُہۍ تھٲیزیو پَنُن خیال بِہِو رۄبَس حوالہٕ